کانٛہہ سہارٕ، مےٚ چھِ یِم لۄکٕٹۍ بَچہِ۔ مےٚ حظ بَچے نہٕ نالٕے زوٚٹ، یہِ اوس تہِ مۄکلیو سورُے۔ بہٕ چھَس أپیٖل کَران وۄنۍ تَمام تۄہہِ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو بانڈی پورہ میں پیش آیا تھا شب قدر کے دن۔ دوستو، وہاں پہ ایک مکان خاکستر ہوا تھا۔ دوستو، اب اس فیملی کی ایک ویڈیو کلپ سامنے آئی ہے۔ دوستو، ان لوگوں کا کیا کہنا ہے، وہ کیا گزارش کرنا چاہتے ہیں گورنمنٹ کو، مہربانی کر کے اس ویڈیو کو اینڈ تک ضرور دیکھنا اور اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ کانٛہہ سہارٕ، مےٚ چھِ یِم لۄکٕٹۍ بَچہِ۔ مےٚ حظ بَچے نہٕ نالٕے زوٚٹ، یہِ اوس تہِ مۄکلیو سورُے۔ بہٕ چھَس أپیٖل کَران وۄنۍ تَمام تۄہہِ۔ یِتھ کٔنۍ نۄقصان، مےٚ گوٚو واریاہ نۄقصان، مےٚ لوٚگ یہِ نار، مےٚ چھُنہٕ کانٛہہ سہارٕ، بہٕ چھَس وٕنکیٚس شُرۍ ہٮ۪تھ نیٚبرٕ کَنہِ بِہِتھ، مےٚ چھُنہٕ کانٛہہ سہارٕ، مےٚ چھُ خانٛدار موٚزوٗرۍ باب، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ، بہٕ چھَس بے روزگار، مےٚ چھُ خانٛدار صُبحَس نیران شامَس یِوان، مےٚ چھُنہٕ کٕہٕنۍ سہارٕ، مےٚ چھِ یِم لۄکٕٹۍ بَچہِ، مےٚ بَچیو نہٕ کِہیٖنۍ، یہِ مےٚ اوس تہِ دوٚد سورُے۔ یہِ مےٚ اوس تہِ دوٚد سورُے، ہیٚرِ پٮ۪ٹھ بۄن تانٮ۪تھ سورُے اوسُم ہیٚرِ سُہ دوٚد سورُے۔ مےٚ چھُنہٕ کانٛہہ سہارٕ، بہٕ چھَس وۄنۍ ڈی سی صٲبَس أپیٖل کَران، بہٕ کَرٕ تہِ کینٛہہ، مےٚ ما کینٛہہ۔ مےٚ وارٕ چھُنہٕ کانٛہہ سہارٕ، چھَس بے سہارٕ، چھُنہٕ کانٛہہ سہارٕ، ژھٕنُے مےٚ سہارٕ۔ خالدہ، مےٚ چھُ ناو خالدہ بیگم، بہٕ چھَس سرپنچ شادی پورہ۔ یُس یہِ اعجاز صٲب چھُ، یِمن گوٚو شبکی دۄہ نار ظٲہِر، یِمن روٗد نہٕ کِہیٖنۍ۔ یُس تہِ یِمن گرٕچ گرویٹھ ٲس، سُہ دوٚد یِمن سٲلِم، یِمن روٗز نہٕ نٲلۍ زٔٹ تہِ کِہیٖنۍ۔ بہٕ چھَس ڈی سی صٲبَس رِکویسٹ کران، یِمن کٔرِو اِمداد۔ گوٚو واریاہ نۄقصان، نَقٕد تہِ دوٚدُکھ، پَلو تہِ دوٚدُکھ، أمِس ٲس وَردَن، سُہ تہِ دوٚدُس، سۄن تہِ دوٚدُس، نَقٕد ٲسِس 14,000، سُہ تہِ لوٚگُس۔ أمِس چھِ لۄکٕٹۍ بَچہِ، خانٛدار چھُس موٚزوٗرۍ کران۔ بہٕ چھَس دوٚیمہِ لَٹہِ ڈی سی صٲبَس رِکویسٹ کران، أمِس کٔرِو پوٗرٕ مدد۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔